الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ لۄکٹیو بچو، آز چھِ اَسہِ پَرُن پیارے نبی صلی اللہ علیہ وسلم کا انصاف۔ 1400 سال پہلے عرب کی سرزمین میں جہالت کے اندھیرے میں ڈوبی ہوئی تھی۔ ہر طرف عیاشی اور بے حیائی کا دور دورہ تھا۔ دَپان، آز برونٛہہ 1400 ؤری ٲس عربٕچ سرزمیٖن جہالتہٕ کِس انہِ گٔٹِس منٛز ڈُبیمٕژ۔ ژۄپٲرۍ ٲس عیٲشی تہٕ بے حیٲیی ہُنٛد دور۔ اکثر لوگ ان پڑھ اور جاہل تھے۔ بچو، سُہ دَپان، اکثر لُکھ ہسا ٲسۍ تَتِکۍ ان پڑھ تہٕ جٲہِل۔ ذرا ذرا سی بات پر ایک دوسرے کے ساتھ جھگڑ پڑتے تھے۔ معموٗلی کتھن پٮ۪ٹھ ہسا ٲسۍ أکِس بیٚکِس سۭتۍ آسان لڑٲے جھگڑٕ کران۔ انتقام کا جذبہ عام تھا۔ اکھ أکِس سۭتۍ بدلہٕ ہٮ۪نُک ہسا یہِ جذبہٕ یِمن عام۔ اکھ أکِس اگر معموٗلی کٲنٛسہِ سۭتۍ آسہِ ہے لڑٲے جھگڑٕ، یِم ٲسۍ دَپان، أسۍ چھِ توتہِ واپس کرو، ہٮ۪مو أمِس بدلہٕ، توٚتام ترٛاوو نہٕ کینٛہہ۔ یہِ اوس یِمن عام گوٚمُت انتقامُک تصرُف۔ اکثر جھگڑے نسل در نسل چلتے رہتے۔ دَپان، اکثر لڑٲے ٲس آسان روزان یِمن نسل در نسل۔ نسل در نسل مطلب گوٚو، یِم اَسہِ جدٕ بٕڈبب سٕنٛدِ پٮ۪ٹھ ٲس کٲنٛسہِ لڑٲے گٔمٕژ، سُہ اوس آسان أزچہِ پیٖڑ تام یِمن أتھۍ روٗدمُت۔ جھوٹ، فریب اور ریاکاری عام تھی۔ دَپان، یِمن منٛز ہسا اوس اَپُز، دھوکہٕ دہی، مکٲری، یہِ ہسا اوس عام، یہِ اوس یِمن باسان معموٗلی کتھا۔ لڑکیوں کو زندہ دفن کیا جاتا تھا، تہٕ کورٮ۪ن تہِ ہسا ٲسۍ زِندَے دفن کران۔ امیر لوگ نخوت اور تکبر میں گرفتار تھے۔ دَپان، أمیٖر لُکھ ہسا ٲسۍ نخوتس تہٕ تکبرس منٛز، گُمنڈس تہٕ غروٗرس منٛز گٔمٕتۍ گرفتار۔ گوٚبرو، اَمیُک مطلب گوٚو کہِ یِم ہسا ٹٲٹھۍ نبی صلی اللہ علیہ وسلم برونٛہہ، یوٚتام أسۍ ٹوٹھ نبی صلی اللہ علیہ وسلم، تٔمِس برونٛہہ ہسا، تٔمِس برونٛہہ 1400 ؤری یُس عربٕچ یُس حالت ٲس، یہِ ہسا ٲس ٹوٹل خراب۔ اَتہِ ہسا اوس جہالت، اَتہِ اوس ریاکٲری، ڈاکہٕ زٔنی، لوٗٹھ مار، جٲہِل ٲسۍ لوٗکھ، یِمن اوس نہٕ یہِ باسان کہِ کورٮ۪ن تہِ ٲسۍ زِندَے دفن کران۔ تمیُک مطلب گوٚو، جہالت گٔے بے علمی، یِمن منٛز اوس نہٕ علم کِہیٖنۍ، یِم ٲسۍ نہٕ زانان علم کِہیٖنۍ۔ فریب گوٚو دھوکہٕ یِم ٲسۍ دِوان۔ ریاکٲری گٔے مکٲری، نخوت، گُمنڈ، غروٗر، تکبر، غروٗر، ذلت، رسوایی، باز بھروسہٕ، جواب دہی۔ یِمن اوس نہٕ کانٛہہ پرٛژھُن گارن وول آسان ہورٕ کہِ اگر یِم کٲنٛسہِ سۭتۍ ظُلُم کرہن، کٲنٛسہِ دگہن، مار پیٖٹ کرہن، لوٗٹھ مار کرہن، یِمن اوس نہٕ گۄڈٕ پرٛژھُن گارن وول، باز پرٛژھ مطلب گوٚو، یِمن اوس نہٕ پرٛژھُن گارن وول کینٛہہ، یِم ٲسۍ آسان آزاد، یِم ٲسۍ پننِس کارس منٛز، یہِ یِمن خۄش گژھِ ہے، تہِ ٲسۍ کران۔ باقٕے وسلام، اَتہِ پرو أسۍ صُبحس۔